دوٚپُن، خُمار چشمو مےٚ کُن وُچھکھ نا، مریض مروُن بلے ہا یارو۔ خُمار چشمو مےٚ کُن وُچھکھ نا، مریض مروُن۔ اگر نہٕ حرکت دِژٕتھ نقابس، فراق چانہِ گلے ہا یارو۔ دوٚپُس، مگر یہِ چھُ سُہ نفر، أمۍ آسہِ تیُتھ نعت لیوٚکھمُت۔ دوٚپُس، اَدٕ حظ، ییٖتٮ۪ن مدیٖنہٕ ہتہٕ بٔدۍ نعت خوان یِوان، تَتہِ پَران نعت، وۄنۍ کیٛاہ فرق پیٚیہِ؟ دوٚپُس، نہ، تِمن تٔمِس چھِ فرق۔ وہ آئے، نعت پڑھے، چلے گئے، پڑھنے والے ہیں، ادھر بہت پڑھتے ہیں، لیکن فرق ہے کہ اگر یہِ آو نعت پرنہٕ خٲطرٕ تور، أمۍ سُے نعت پوٚر میٲنِس روضس پٮ۪ٹھ، چارٕ چھُنہٕ چٲنِس معشوقس روضہ رسول پٮ۪ٹھ نٮ۪بر نیٖرِتھ أمِس استقبال کرنس۔ بہٕ چھُس یہِ زانان کہِ بہٕ ہٮ۪کہٕ یہِ زخم پننیو اتھو سۭتۍ کھُلٲوِتھ۔ ژےٚ نِش تھاو نہٕ چارٕ کینٛہہ، ژےٚ چھُے مےٚ زخمس مرہم کرنہِ یُن۔ یہِ چھِ مرہما وسلم بدہ در انتظارم، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ، یہِ چھُ معیار عشقُک اور واتناوُن۔ بسم الله الرحمن الرحيم. لائق صد تعظیم و احترام و افتخار، باوقار علماء عظام، تشریف فرما جملہ عاشقان رسول رحمت صلی اللہ علیہ وسلم، محبان اولیاء کرام، بتخصیص مریدان سید احمد سرہندی علیہ رحمت و رضوان۔ تشریف فرما مکرمی مولانا شریف الدین بخاری صاحب، تشریف فرما مولانا مرتضیٰ صاحب، تشریف فرما مولانا منظور رضا قادری صاحب، تشریف فرما امام صاحب مولانا خورشید صاحب، چیئرمین انتظامیہ محترم ڈار صاحب، تشریف فرما مکرمی مولانا بشیر صاحب، بشیر رضا قادری صاحب، دور و دراز علاقہ جاتو پٮ۪ٹھ تشریف فرما جملہ احباب اہل سنت، سوشل میڈیا تہٕ کاروان ٹیلی ویژن کہِ پلیٹ فارمن ہٕنٛدۍ ذٔریعہٕ مشاہدٕ فرماون وٲلۍ ہزارہا ناظرینن سمیت، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ نحمده ونصلي ونسلم على رسوله الأمين الكريم وعلى آله الطيبين الطاهرين وأصحابه الكرام الأجمعين. أما بعد، قال الله تبارك وتعالى في الكتاب المبين: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. صدق الله مولانا العظيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. مولاي صل وسلم دائما وأبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين، والفريقين من عرب ومن عجم، والحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم، ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. يا أكرم الخلق ما لي من ألوذ به سواك عند الحلول الحادث العمم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم، واغفر لنا ما مضى يا واسع الكرم، واغفر لنا ما مضى يا واسع الكرم. یا رسول ہاشمی قربان نامت جان من، یا رسول ہاشمی قربان نامت جان من، جانان من، با جملہ فرزندان من، جان من، جانان من، با جملہ فرزندان من، از شعاع نور پاک تو منور، یا رسول، از شعاع نور پاک تو منور، دیدۂ من، سینۂ من، قلب من، قلبان من، یا رسول ہاشمی قربان نامت جان من، جانان من، با جملہ فرزندان بندۂ کم طاعتم از لطف آزادم بکن، خواجۂ من، سید من، شاه من، سلطان من، خواجۂ من، سید من، شاه من، سلطان من، یا رسول ہاشمی حضرت یعقوب می‌گوید ہدایت یعنی دیدۂ من، یوسف من، مصر من، کنعان، یا رسول ہاشمی خاک راہ رہروان راہ عشقت یا رسول، ؤنِو سٲری یا رسول اللہ، یا رسول اللہ۔ خدا کی راہ رہروانی عشقت بے من دیدۂ من چشم من چشم من یا رسول چانہِ بٲیِس خالقن کٔر پٲدٕ سٲرٕے کائنات۔ چانہِ بٲیِس خالقن کٔر پٲدٕ سٲرٕے کائنات۔ جِن و اِنسان حور غلمان یا رسول اللہ۔ چھُ محمد دین و ایمان یا رسول اللہ۔ تس خلیلس نارِ نمرود جنتُک گلزار بنیو۔ تس خلیلس نارِ نمرود جنتُک گلزار بنیو۔ باعثِ چون نورِ نوران یا رسول اللہ۔ چھُ محمد دین و ایمان یا رسول اللہ۔ یُس فدا گوٚو چانہِ، سُے خداین۔ تس چھِ لرزان جِن و اِنسان یا رسول اللہ۔ یوٚد کرکھ اَسہِ پٮ۪ٹھ نظر، یِژھ کیٛاہ گژھِ کم اے۔ نیرنم جگرس مےٚ ارمان یا رسول اللہ۔ یک تکلم زاد و لعل شکرین فرما کی ہست قوت من، قوت من یا قوت من مرجان۔ چشم دارد جامی مسکین بفرمای قبول گریهٔ من را آہ من افغان یا رسول ہاشمی۔ اکھ نظر کر منتظر چھُے دیدِ تل حامی غلام۔ اکھ نظر کر منتظر چھُے دیدِ تل حامی غلام۔ تٔمۍ چھُ روٚٹمُت چون دامان یا شیٖشہٕ روٚٹمُت چون یا رسول اللہ۔ چھُم محمد دین و ایمان یا رسول اللہ۔ ژےٚ فدا چھُے میون اللهم طهر قلوبنا من النفاق، وأعمالنا من الرياء، ولساننا من الكذب، وأعيننا من الخيانة، وأقدامنا على صراط مستقيم، واجمعنا على كتاب وسنة مع السلامة والعافية والإيمان. اللهم يا أكرم الأكرمين، يا ذا الجلال والإكرام، تقبل منا ومنك الإجابة. پروردگارا، یِم ییٚتہِ بیمار تِمن شفا، یِم اتھٕ دٲرِتھ بیمار تِمن شفا، یِمن گرن منٛز بیمار تِمن شفا، یِمن ہسپتالن منٛز بیمار تِمن شفا، أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا۔ پروردگارا، سٲنِس حالس کر رحم، سانٮ۪ن گۄنہن مغفرت، اسہِ تمامن خطن معٲفی، اسہِ تمامن عیوبن درگزر، برحمتک یا ارحم الراحمین۔ اولاً ٲسِن لاتعداد حمد و ثنا پروردگار عالمین قادر مطلق سٕنٛدِس بارگاہس اندر، ییٚمۍ پروردگار عالمینن اسہِ توفیق مرحمت کوٚر، عنایت کوٚر کہِ اسہِ تمامن از یتھ سرشچہِ مرکزی جامع مسجد شریفس منٛز، یۄس حضرت سید احمد سرہندی علیہ رحمت و رضوان سٕنٛدِس سایہِ نوٗرس منٛز چھِ، سمنُک توفیق۔ اللہ تعالیٰ کٔرِن اَسہِ یِمن ولی کاملن ہُنٛد ییٚتہِ تہِ شفاعت عطا، وَتہِ تہِ شفاعت عطا تہٕ تَتہِ تہِ شفاعت عطا۔ سانٮ۪ن یتھ تمام جماعتس، بالخصوص یِمن سانٮ۪ن سارنٕے بزرگن، نوجوانن، وابستگان، یِم کاروان اسلامی انٹرنیشنل کِس مشنس سۭتۍ وفا شعار وفادار، یِمن تمام نوجوانن بالخصوص، بالعموم یتھ سٲرسٕے علاقس تھٲوِن اللہ تعالیٰ ایمان سان، خٲر سان، سلامت۔ اکھ طویل وقت گوٚو ییٚتہِ کِس سٲنِس نظمس اتھ کوٗششہِ منٛز کہِ بہٕ گوٚژھُس جمعۃ المبارکہ کِس موقعس پٮ۪ٹھ شریک مجلس سپدُن۔ اکہِ طویل مدت پتہٕ کٔر اللہ تعالیٰ ہن یہِ کوٗشش کٲوِش درگاہس منٛز قبوٗل۔ تہٕ از سمی أسۍ اِکوَٹہٕ سٲری، اللہ تعالیٰ کٔرِن تُہنٛدِس سمنس منٛگنس اجابت۔ واریاہ ؤری ہٮ۪تھ برونٛٹھ کوٚر اَسہِ ییٚتہِ مسجد منٛز خطاب۔ تَمہِ دۄہ تہِ ٲسۍ موسمی حالات خراب، شیٖن اوس پٮ۪وان۔ مےٚ چھُ یاد کہِ مےٚ اوس حیدرآباد گژھُن أکِس جلسس منٛز۔ یور یِنہٕ کہِ وجہ کِنۍ ہیٚکۍ نہٕ تَتھ جلسس منٛز تَمہِ دۄہ سپدِتھ کینٛہہ۔ آز تہِ چھُ موسم خراب، اللہ تعالیٰ کٔرِن اَسہِ مُضِر ابرٕ نِشن تہٕ بیٚیہِ تکلیف دہ والہِ موسمہٕ نِشن از امہِ تکلیف نِش تہِ خلٲصی عطا۔ تہٕ اَسہِ گٔژھن مہربان تہٕ سانٮ۪ن فصلن، سانٮ۪ن بستین، سانٮ۪ن علاقن تھٲوِن پروردگار سلامت۔ اللہ تعالیٰ چھُ قرآن عظیمس منٛز ارشاد فرماوان، پننٮ۪ن خاص بندن ہٕنٛز علامت، یِم تہِ تٔمۍ سٕنٛدۍ خاص بند چھِ آسان۔ بندٕ ونُن چھُ آسان، مگر بندگی کرٕنۍ چھِ واریاہ مُشکِل آسان۔ بندٕ تہٕ غلام، امیُک معنی چھُ اکُے، زیادٕ فرقا چھنہٕ اتھ منٛز۔ غلام تہِ گوٚو پاروکارے، پتہٕ پتہٕ پکن وول، فرمان مانن وول۔ لیکن بندس منٛز چھُ اکھ صفت یہِ، اکھ گٔے غلٲمی ٲسۍتھٕے، مانُن، زانُن، وۄتھ سا تھوٚد تہٕ ووٚتھ تھوٚد، بیٚہہ سا پتھر تہٕ بیوٗٹھ پتھر، کڑ سا نرٮ۪ن ماچھ، کڑُن ماچھ، کھس سا کُلِس تہٕ کھوٚت کُلِس، یہِ گٔے فرمان بردٲری۔ مگر اتھ منٛز چھُ اکھ بیٛاکھ وصفا تہِ موجوٗد، سُہ گوٚو کہِ ییٚمِس ژٕ پوٗجان آسکھ، ییٚمِس ژٕ نمان آسکھ، ییٚمِس ژٕ منٛگان آسکھ، ییٚمہِ سٕنٛز ژٕ عبادت، یِتھ پٲٹھۍ رۄب چھُ ہیٚچھناوان اَسہِ، "إياك نعبد"، گۄڈٕ چھُ ہیٚچھناوان، ؤنِو، "پروردگار مےٚ، رب العالمین مےٚ"، دٔپِو، "سٲری حمد چھی ژےٚ، ژٕے چھُکھ دۄن عالمن ہُنٛد پروردگار، پالن وول۔" پتہٕ چھُس ہیٚچھناوان یہِ تہِ، "وَن مےٚ، بہٕ چھُسے ژےٚ عبادت کران، ژےٚ چھُسے مدد تہِ منٛگان۔" مگر ییٚلہِ یہِ ونان چھُس، بہٕ ہیٚچھناوان چھُس، "إياك نعبد"، بہٕ چھُسے ژےٚ بندگی، مےٚ کُن تھٲیِو توجہ سٲری۔ ہاں، شاباش، بہٕ چھُسے ژےٚ بندگی کران، بیٚیہِ چھُسے بہٕ ژےٚ مدد منٛگان، بیٚیہِ چھُسے ژےٚ مدد منٛگان۔ یِم گٔے زٕ چیٖز۔ مدد منٛگُن چھُنہٕ خاصا کٲنٛسہِ اِنسانَس أکسٕے جایہِ نِش کینٛہہ۔ اَوَے چھِ مددَس واریاہ قسم، واریاہ اقسام۔ مثلاً کٲنٛسہِ ٲس بُہٕرۍ نکھس تھکھ کوٚڑُن پتھر، وۄنۍ چھُس تھوٚد تُلُن، یہِ چھُنہٕ ہٮ۪کان نکھس یہِ کھٲلِتھ۔ یہِ منٛگان کٲنٛسہِ مدد، مےٚ تُل حظ یَتھ اَتھٕ رژھا، بہٕ تھاوٕ ہا یہِ بُہٕرۍ نکھس۔ أمۍ کَس موٚنٛگ مدد؟ کٔمِس موٚنٛگُن مدد؟ اَمیُک مطلب چھُنہٕ یہِ ہُہ مدد کینٛہہ یُس رۄبَس نِش طلب چھُ کَرُن۔ اب بڑی بات میں بتا رہا ہوں آپ کو۔ ییٚلہِ ژٕ سُہ مدد چھُکھ یِکوَٹ رلاوان پروردگارس سۭتۍ، العیاذ باللہ، تیٚلہِ چھَنہٕ ڈِفِنیشن مومن تہٕ مومن کُنُے گژھان کینٛہہ، سلام تہٕ سلام چھُنہٕ کُنُے گژھان۔ بندس تہِ چھُ مومنٕے ناو، رۄب تہِ ونان مےٚ چھُ مومن ناو، چھُنہ ونان؟ المومن، المہیمن، العزیز۔ بندٕ سُنٛد عزیز آسُن چھُ الگ، رۄب سُنٛد عزیز آسُن چھُ، بندٕ سُنٛد کریم آسُن چھُ الگ، رۄب سُنٛد کریم آسُن چھُ۔ اگر أسۍ ونو کریم صفت بالفرض رسول رحمت صلی اللہ علیہ وسلم، یا رؤوف ونوس یا رحیم ونوس، لیکن حضورن ہٕنٛز رحیمی چھِ الگ، رۄب سٕنٛز رحیمی چھِ۔ ییٚلہِ لفظ اعتباریت حسابہٕ، گریمیٹیکلی، بیٚیہِ زمانہٕ کہِ معروف تہٕ معرفت کہِ حسابہٕ تبدیل چھُ شخصیتس کُن گژھان، تمیُک مافی ضمیر چھُ تٔتھۍ شیہِ کُن لوٹان، یُس شے تٔمِس منٛز آسہِ۔ مثلاً، اگر بہٕ وَنہٕ شریف صٲب چھُ بہتریٖن انسان، اَمیُک مطلب گوٚو، یہِ بہتری چھِ محدوٗد یَتھ لایق شریف صٲب چھُ۔ اگر یِہے بہتری گژھِ ولی کاملس کُن منسوب، تو شریف صاحب کے دائرے سے نکل جائے گی۔ بہتری تھوڑی سی نہیں، بہت بلند ہو جائے گی۔ پھر اگر یہی بہتری اس ولی سے نکل کر، شیخ احمد سرہندی سے نکل کر، أسۍ واتناوو یہِ کوٚت؟ حضرت مجدد الف ثانی شیخ فاروق سرہندیس پٮ۪ٹھ، تو پھر تھوڑی سی بہتری اور بڑھ جائے گی۔ پتہٕ ییٚلہِ یہِ واتہِ غوث پاکس پٮ۪ٹھ، پھر اور بڑھ جائے گی بہتری۔ جب بہتری، لفظ آسہِ بہتری، بہتری، یہِ واتہِ رسول رحمتس پٮ۪ٹھ، تو بہتری بڑھ جائے گی۔ جب بہتری خدا کی طرف منسوب ہوگی، تو سمجھنا اس کا کوئی حد نہیں، وہ لامحدود ہو گئی ہے۔ تو یِم لوٗکھ محدوٗدس تہٕ لامحدوٗدس چھِنہٕ ہٮ۪کان فرقٕے کٔرِتھ، تِمنٕے چھُ یِوان العیاذ باللہ سٹروک شرکٕکۍ بدعتٕکۍ نظرِ تل۔ نہیں، جینے کی خواہش نہیں رکھنی چاہیے۔ حضرت علی نے سکھایا، جو آپ سجدہ کر رہے ہیں نا، اس کو آخری سجدہ سمجھ، جو نماز پڑھ رہے ہیں، اس کو آخری نماز سمجھ، جو سانس لے رہے ہیں، اس کو آخری سانس سمجھ۔ تمام جینے سے بہتر ہے اس کی بندگی میں جینا۔ اب توجہ رکھنا، توجہ۔ اوے چھُ اَسہِ چھُنہٕ تران فکری۔ ییٚلہِ چیٖز آسہِ تتھ آسہِ نسبت رسول خدایس کُن۔ توجہ چھا سارنٕے؟ عربس منٛز ییٚلہِ اکھ أکِس چھِنہ أسۍ آلو، چھِنہ آلو کران، ییٚتہِ چھِ کران أسۍ آلو، چھِ ونان ہیو کیو، چھِنہ ونان؟ عربٕکۍ چھِنہٕ ہیو کیو ونان، تِم چھِ آلو کران محمد، یا محمد کٲنٛسہِ تہِ أکِس نفرس۔ مثال بہٕ ونہٕ، کٲنٛسہِ کوٚرُکھ آلو، تٔمِس آسہِ ناوٕے محمد۔ اگر اَمی ناوُک مقصوٗد آسہِ آلو کرُن یا رجوع کرُن رسول رحمتس کُن صلی اللہ علیہ وسلم، ناو آسن ہی، مگر ناو ییٚمِس ییٚمِس چھُ، سُہ چھُنہ الگ الگ۔ اَوے چھِ گرِ کُٹھِس منٛز یِوان نماز باجماعت، ہٮ۪کو نا پٔرِتھ؟ ہالس منٛز تہِ چھِ یِوان گرِکِس، عیٖدگاہس منٛز تہِ چھِ یِوان، مگر زٕے۔ مسجد منٛز تہِ چھِ نماز زٕے یِوان۔ گویا کہِ مسجد تہٕ کمرٕچہِ نمازِ گژھِ، تۄہہِ توٚر فِکرِ؟ ییٚلہِ سخا گژھِ استعمال حضوٗرس کُن، مثال، یا ولی کٲملس کُن صلی اللہ علیہ وسلم، رضوان اللہ تعالیٰ علیہ اجمعین، اَمیُک مطلب گوٚو کہِ بہٕ وَنہٕ یہِ سید صٲب حض چھُ سخ سخی، شریف صٲب چھُ سخ سخاوت کران، سخی۔ مگر ییٚلہِ یہِ سخی بنہِ شاہ ولایتس کُن، اگر کانٛہہ ونہِ پتہٕ حضوٗرس کُن صلی اللہ علیہ وسلم، گوٚو سخاوتُک طریٖقہٕ تہٕ سخاوتٕچ عظمت بدلے۔ سخی چھِ دۄنوَے۔ ییٚمۍ سٕنٛز سخاوت چھِ یہِ کہِ أمِس چھُ چندس منٛز رۄپیہِ 100، کانٛہہ غریٖب آز ووٚن مےٚ دِ حض۔ پیغمبر صٲبٕنۍ سخاوت چھِ، کانٛہہ آس برونٛہہ کُن، اوسُس تہٕ دیُتنس، اوسُس تہٕ اوسُس نہٕ کینٛہہ، دوٚپنس، "دو جہاں کی نعمتیں ہیں ان کی خالی ہاتھ میں۔" بوزتا حض، کون دیتا ہے دینے کو، دینے والا ہے۔ تِمو کھُلو دُرفِشان، دوٚپہس، "اَسہِ کوٚروٕ تۄہہِ دُعا، عطا گٔے تہٕ مۄکلیو۔" پتہٕ دیٖتن سُہ، شاید آو نہٕ سمجھ یہِ سارنٕے کینٛہہ۔ مثلاً نفرا اکھ آو یا پننِس پیٖرس نِش، أمِس چھُ یہِ پیٖر، مثال، أمِس چھُ یہِ پیٖر، أمِس چھُ پیٖر۔ یا پننِس پیٖرس نِش، ہتہٕ حض، مےٚ چھُ بچہِ، مےٚ نہ حض یادٕے روزان أمِس، یا مے چھُنہٕ پانس یاد روزان، مشرف گژھان۔ گوٚو سمیٖر آو، یہِ طارق آو، یہِ بشیٖر احمد آو، دوٚپنس، مےٚ نہ حض روزان۔ کٔمِس نِش گوٚو؟ وۄنۍ تُل پیٖرن زٕ چیٖز، یا تُلۍ أمۍ کھٔزٕر تہٕ دِتنس، نہ دِتنس بادام گوجن پھۄکھ، نہ دِتنس تٲویٖز لیکھِتھ، نہ دوٚپنس، یہِ ٲسۍ زِ پران، کینٛہہ نتہٕ کینٛہہ دِیَس نا، یی دی سا۔ پتہٕ ییٚلہِ أمۍ پرُن لوگ یا سُہ کھیوٚن لوگُن، ہو سکتا ہے أمِس گوٚو تہِ اضافہٕ کتھ منٛز؟ یاداشتس منٛز۔ یا دیُتنس پھۄکھ۔ لیکن صحیح بخاری، صحیح مسلم حدیث، ییٚلہِ ابا ہریرہ آو رضی اللہ تعالیٰ عنہ نبی صٲبس یِہے شکایت ہٮ۪تھ صلی اللہ تعالیٰ علیہ وسلم، میانہِ محبوب علیہ الصلوۃ والسلام، یہِ کینٛژھا بہٕ بوزان، فانسیٰ، تہِ چھُ مےٚ مٔشِتھ گژھان۔ مےٚ نہ حض یاد باد روزان تہِ، ییٚتٮ۪ن بوزان تُہٕنٛدۍ کلام، حدیث، یِم چھِ مےٚ نٮ۪بر کنہِ مٔشتٕے گژھان۔ بہٕ ونہٕ ہا شامس تۄہہِ کیٛاہ فرموو، مگر مےٚ چھُنہٕ یادٕے روزان۔ پیغمبر علیہ السلام تہِ چھُ آسان مُرشِدٕے۔ تُہۍ چھِو نا نعرٕ دِوان، سیدی مرشدی یا نبی، چھِو نا دِوان؟ یہِ چھُ مُرشِدٕے آسان پننٮ۪ن صحابن ہُنٛد۔ حضور علیہ الصلوۃ والسلام گٔے ظٲہری عقل چھِ ونان، یِم گٔے دِنۍ أمِس کھٔزٕر۔ تی یا؟ کھٔزٕر تہِ دِتۍ ہس اکہِ دۄہ۔ تِم مۄکلے نہٕ 22 ؤرین کِہیٖنۍ پانٛژھ کھٔزٕر۔ کھٔزٕر تہِ دِتۍ ہس، مگر امہِ دۄہ دِتۍ ہس نہٕ کھٔزٕر۔ نتہٕ گٔژھِس بادام دِنۍ، پھۄکھ گٔژھِس دِنۍ، تٲویٖز گٔژھِس دِنۍ، یِمو چیٖزو منٛز ما دیُتہس کانٛہہ؟ حضور علیہ الصلوۃ والسلام فرموو أمِس، "ابسط رداء، ترٛاو سا پنٕنۍ ژادر۔" ژادر تھاوٕنۍ چھِ سنت، چھا ٹھیٖک؟ ژادر تھاوٕنۍ چھِ سنت۔ سٲری صحابہٕ صٲب ٲسۍ تھاوان بشمول رسول رحمت صلی اللہ علیہ وسلم۔ یِمو فرمووُس، "ترٛاو سا ژٕ پنٕنۍ ژادر، مےٚ دار برونٛہہ کنہِ۔" أمۍ تُج یہِ پنٕنۍ مُبارک ژادرِ شریٖف تہٕ یہِ دٲرٕن کَس برونٛہہ کنہِ؟ بہٕ چھُس تۄہہِ زٕ چیٖز، زٕ کَتھٕ تاران فِکرِ، ییٚمہِ سۭتۍ تۄہہِ یکدم ترِ فِکرِ، اَتہس تہٕ اَتہس منٛز چھِ، لفظ چھُ کُنُے مگر معنی چھِ زٕے نہٕ واریاہ۔ یِتھ پٲٹھۍ مےٚ اوترٕ ووٚن، صٲحِب چھُ کُنُے، ناو چھُس لچھا۔ معنی چھِ جُدا جُدا۔ مےٚ کُن چھا توجہ؟ کس کس؟ ؤنِو اَکہِ لَٹہِ سٲری یا رسول اللہ۔ أمۍ تُج ژادر تہٕ دٲرٕن رسوٗلِ کائناتس برونٛہہ کنہِ۔ عقل چھِ ونان حضور علیہ السلام تراون بغلہِ شریفس منٛز، چندس منٛز دستہِ مبارک تہٕ کڑن کینٛژھا تراون کتھ منٛز؟ عقل چھِ یہِ ونان، مگر عقل قربان کُن بہٕ پیشے مصطفیٰ۔ ؤلیس برونٛہہ کنہِ، نبیس برونٛہہ کنہِ علیہ الصلوۃ والسلام چھنہٕ عقل چلان کینٛہہ۔ یہِ ژےٚ عقلہِ سۭتۍ تری فِکرِ، تہِ ٲسۍ زن دپان پیغمبرس چھُ یُتُے طاقت۔ نہ ہیٚکہِ رۄب سُنٛد طاقت عقلہِ سۭتۍ فِکرِ تٔرِتھ، نہ ہیٚکہِ رۄب سُنٛد دیُتمُت طاقت عقلہِ سۭتۍ فِکرِ تٔرِتھ۔ ہاں، اگر عقل تتھ پیمانس پٮ۪ٹھ کٲنٛسہِ ہٕنٛز واتہِ۔ تِکیٛازِ عقل چھُ محدوٗد، محدوٗد ہیٚکنس فِکرِ تٔرِتھ، حدوٗد نٮ۪بر ہیٚکٮ۪س نہٕ فِکرِ تٔرِتھ۔ یِم ییٚتہِ مُبلِغ علماء، تِم تھاوَن مےٚ کُن توجہ۔ حضور علیہ الصلوۃ والسلامن رٔٹۍ دستہِ مبارک بلا مشابہ۔ سٲنۍ اَتھٕ چھِ ۂلۍ کٔلۍ، یِمن کُس وقار ویلیو چھُ؟ ییٚلہِ پیغمبر نازنیٖن سُنٛد دستہِ مبارک اوس وۄتھان، رِوایتن منٛز چھُ، ییٚلہِ موسیٰ علیہ الصلوۃ والسلام سُنٛد دستہِ مبارک کیٛاہ اوس؟ پتہٕ اوس ترٛاوان کتھ منٛز؟ اَتہِ اوس واپس کڑان۔ آفتاب اوس نا چمکان آسان، پتہٕ اوس ہاوان یورٕ۔ آفتابٕچ روشنی ٲس مانٛد پڑان۔ آفتاب اوس گژھان گوٚٹ، بے وقت، زن اوسُس گرٛہُن لگان۔ کمہِ سۭتۍ؟ تیٚلہِ فرمووُکھ، ید بیضا داری حسن یوسف دمِ عیسیٰ، ید بیضا شیوہ و شکل و شمائل حرکات و سکن، آنچه خوبان همه دارند تو تنها۔ عاشقہٕ سٕنٛز کتھ بوٗزوا؟ دوٚپُن، عقل دین و دل و جان و بر وی صبر و قرار، دیگر از خسروی بیدل چه تمنا داری، دیگر از خسروی بیدل چه تمنا داری۔ طمع گژھِ اکُے تھاوُن، یہِ کینٛژھا ژےٚ جمع پوٗنٛجی چھے، جو کچھ ہے فراق میں ہے، فراق سے باہر ہے، توجہات میں ہے، توجہات سے باہر ہے، قلب میں ہے، قلب سے باہر ہے، یا روشنی اندر ہے، باہر ہے، سارا کچھ جو اچھا ہے تمہارے پاس، وہ سارا کچھ نچھاور کرنا چاہیے اپنے محبوب پر، اپنے محبوب پر۔ کٔرِو اَتھ نٮ۪بر سٲری، کٔرِو اَتھ نٮ۪بر سٲری۔ تَوَے ووٚنُس تٔمۍ عاشقن، مےٚ کُن چھا توجہ سارنٕے؟ ییٚمِس کائناتن ووٚن، کائنات کیو لوٗکو ووٚن، حضرت حسان بن ثابت۔ تٔمۍ کیٛاہ ووٚن؟ خلقت مبرأ من کل کأنک قد خلقت کما تشاء، کما تشاء، کما تشاء۔ دستِ مبارک رٔٹِکھ، تُلِکھ، ترٛٲوِکھ، مےٚ دیُت تۄہہِ حوالہٕ کِتابن ہُنٛد، ترٛٲوُکھ کتھ منٛز؟ دستِ مبارکن منٛز کیٛاہ؟ تُلِو اَتھ تھوٚد سٲری۔ دستِ مبارکن منٛز چھُنہٕ تیُتھ کانٛہہ چیٖز یُس أچھو سۭتۍ اَتھِ۔ نہ بادام ہے، نہ کھجور ہے، نہ تعویذ ہے، نہ شیرینی، نہ تبرکات، کچھ بھی نہیں۔ خالی ظاہر اعتبار سے خالی۔ دو جہاں کی نعمتیں ہیں ان کی خالی ہاتھ میں۔ وہ اٹھائے دست مبارک، چادر مبارک میں ڈالے، ایک بار یا تین بار۔ فرموس، تُلِو یہِ ژادرِ مبارک، لٲگِو پننِس۔ تُجِن لٲجِن کتھ سۭتۍ؟ یُتھُے لٲجِن، فرماوان، واللہ رۄب سٕنٛز دٔرۍ، اَمہِ پتہٕ یہِ مےٚ بوٗز تہِ گوٚو نہٕ زانٛہہ مٔشتٕے مےٚ۔ اب سمجھنا، کتھ چھا فکرِ تران؟ بہٕ اوسُس اَوَے ونان، ییٚلہِ کٲنٛسہِ آسہِ لفظ سخا، ییٚلہِ تس نِش آسہِ تیٚلی۔ وۄنۍ زن وٹہِ ہے شریف صٲب تہِ پنٕنۍ اتھٕ، دپہِ کٲنٛسہِ، "رٹھ سا، مےٚ دیُتمے ژےٚ۔" لیکن اس کی حقیقت جب ظاہر ہی نہیں ہوئی۔ ابا ہریرہ جانتے تھے یہ حضور ہے۔ تمہِ پتن کٔر تٔمۍ 70,000 حدیثن روایت۔ مٔشتٕے گوٚو نہٕ زٕہٕنۍ کینٛہہ، کبھی ختمٕے گوٚو نہٕ زانٛہہ کینٛہہ۔ کٔڑِو اتھ نٮ۪بر سٲری۔ توجہ چھا؟ تِکیٛازِ یُس یہِ نظام چھُ چلان، یہِ نظام چھُ چلان رۄبِ کائنات سٕنٛدِ فضلہٕ سۭتۍ۔ یہِ چھُنہٕ چانہِ میانہِ سۭتۍ وٕچھنہٕ سۭتۍ چلان۔ توجہ چھا سارنٕے؟ تہٕ ییٚلہِ عرض اوسُس بہٕ تُہنٛدِس خدمتس منٛز کران، ییٚلہِ انسان الفاظن اندر راوان چھُ، الفاظن منٛز غور چھُ کران، الفاظن منٛز فکر چھُ کران، أمِس یہِ پننہِ عقلہِ ترِ فکرِ، أمِس چھُ تی یِوان سمجھ۔ رۄب ونان، نہ، نہ، ژےٚ ووٚنمے مےٚ، ژےٚ وَن ایاک نعبد و ایاک، بہٕ چھُسے عبادت، مدد تہِ منٛگان۔ مےٚ ؤنۍ تُہۍ مددس کیٛاہ فرق چھِ؟ اب وہ جو مدد حضور علیہ الصلوۃ والسلام سے مانگا، وہ یادداشت آ گئی۔ وہ یادداشت آنا وہ حضور کے طرف سے نہ تھا، ہر مدد خدا کے طرف سے ہوتا ہے۔ اب توحید کے بارے میں ایک بڑا جملہ سننا، ہر مدد کس کے طرف سے ہے؟ اگر ژٕ چھُکھ وتہِ پٮ۪ٹھ گوٚمُت کھڑا رونٛٹہٕ، ژےٚ چھے نہٕ گرٕ گژھنس کِراے کینٛہہ، کھٮ۪نس خٲطرٕ چھُے نہٕ ژوٚٹ کینٛہہ، غذا کینٛہہ، ژےٚ چھُے فاقہٕ دۄن دۄہن، ژۄن دۄہن یُن، ژٕ چھُکھ نہٕ مٔنٛگِتھ تہِ ہٮ۪کان کٲنٛسہِ۔ ہنٛگہٕ منٛگہٕ آو اکھ نفر، تٔمِس آو ژےٚ پٮ۪ٹھ آر، تٔمۍ دِژ ژےٚ کِراے تہِ۔ اس نے آپ کو گھر جانے کے لیے کرایہ بھی دیا۔ تو میں آپ سے پوچھ رہا ہوں، بتاؤ، جو کھانا کھلایا وہ اس نے کھلایا، کرایہ اس نے دی، لیکن بتاؤ تم کیا کہو گے، یہ مدد خدا نے بھیجی یا بندے نے بھیجی؟ بتاؤ ہاتھ اٹھا کے، کس نے بھیجی؟ جب خدا نے مدد بھیجی، لیکن ظاہری اعتبار سے خدا کسی کے مدد کے لیے کبھی نہ آتا، کبھی اس بندے کے ذریعے سے، کبھی اس بندے کے ذریعے سے، کبھی اس مخلوق کے ذریعے سے، کبھی اس مخلوق کے ذریعے سے۔ جس طریقے سے تمہارے بازار میں تمہیں کوئی مل کے مدد کرتا ہے، مدد اس کی نہیں، مدد خدا کی ہے۔ تمہارے رشتے میں آ کر کوئی مدد کرتا ہے، مدد اس کی نہیں، مدد خدا کی ہے۔ تمہارے شہر میں آ کے کوئی تمہارا مددگار بن جائے، مدد شہر کی نہیں ہے، مدد خدا کی ہے۔ اسی طرح سے جب تمہیں مدد ملے ولی کے در سے، سمجھنا ولی کی مدد نہیں، خدا کی مدد ہے۔ جب نبی کے در سے مدد ملے تو سمجھنا نبی کی مدد نہیں، خدا کی مدد ہے۔ فرق کتنی ہے؟ طلب کرنے والے پہ منحصر ہے کہ طلب کیا کر رہے ہو۔ اے وہ تو اعلیٰ حضرت، دوٚپُن، بہ خدا، خدا، وہ فون میں دیُک نہیں، نہیں اور کوئی مفر، بخدا خدا کا یہی ہے در، نہیں اور کوئی، جو وہاں سے ہو یا کہ ہو، جو یہاں نہیں وہ، جو وہاں سے ہو یہی آ کے ہو، جو یہاں نہیں وہ۔ تو سمجھنا، بڑٕ لولٕچ کتھ چھِ ونان، محبتٕچ کتھ چھِ ونان۔ اگر کانٛہہ گژھِ کٲنٛسہِ ولی سٕنٛدِس دروازس، پتہٕ نیرِ تٔمِس حاجت۔ أسۍ چھِنہٕ ؤلیَس ونان حاجت روا، لیکن یہِ گژھِ تھاوُن یاد کہِ یہِ تہِ چھُ مخلوق، یہِ تہِ چھُ سبب اکھ۔ لیکن حاجت روا چھُ صرف جل شانہ۔ کٔڑِو اتھ نٮ۪بر سٲری۔ لیکن کتھ چھِ مےٚ تۄہہِ بدل ونٕنۍ، اللہ تعالیٰ چھُ امہِ پتہٕ ونان، دپان چھُس، نہ، مےٚ ؤنۍ زِ ژٕ امہِ پتہٕ، ییٚلہِ وۄنۍ ژےٚ منٛگُن چھُے، مےٚ کیٛاہ منٛگہم؟ دٔپۍ زِ مےٚ، اهدنا الصراط، مگر کۄس وتھ؟ صراط الذين أنعمت عليهم۔ پتہٕ ووٚننس بیٚیہِ جایہِ، من النبيين والصديقين والشهداء۔ وۄنۍ یِمو أسۍ پننِس مضموٗنس کُن۔ گوٚو، اللہ تعالیٰ ہن کٔر جماعت مقرر پننٮ۪ن نبیَن رسوٗلن ہٕنٛز علیہم الصلوۃ والسلام۔ یِمن دِژٕن انفرٲدی حیثیت، یِمن دیُن انفرٲدی مقام، یِمن دِژٕن انفرٲدی خصوٗصیت۔ سۭتۍ سۭتۍ تھوونکھ پتہٕ یہِ مقام بٔنِتھ۔ دوٚپُکھ، نہ، تۄہہِ پتہٕ پتہٕ گٔے پتہٕ تُہنٛدٮ۪ن پیروکارن ہٕنٛز جماعت، مگر تِمن منٛز تہِ گٔے ولی ساروی کھۄتہٕ برونٛہہ برونٛہہ۔ کٔرِو اتھ نٮ۪بر سٲری۔ وۄنۍ اَکہِ لٹہِ سٲری، یا رسول اللہ۔ مےٚ کُن چھا توجہ؟ مکس منٛز آو حضور سٕنٛدِ بعثت برونٛٹھ، حضور علیہ الصلوۃ والسلامن ہٕنٛزِ بعثت برونٛٹھ 1000 ؤری، یا أکِس رِوایتَس منٛز 600-700 ؤری، بادشاہ اکھ، سُہ اوس سٲرسٕے دُنیاہَس فتح کران، لَچھ 1.25 لَچھ لُکھ ہٮ۪تھ اوس پکان۔ مکس منٛز ییٚلہِ پڑاو ترٛووُن، پننٮ۪ن دٲنِشورن عٲلمن اوس یہوٗدو منٛز، بنی اسرائیل، پننٮ۪ن لوٗکن ووٚنُن، دوٚپنکھ، یۄس یہِ مکٕچ بستی چھِ، ییٚتہِ چھُنہٕ انسانا وِنسانا نوٚن، نہ آے یِم مےٚ نِش یہِ وننہٕ خٲطرٕ کہِ ژٕ مہٕ کر اسہِ پٮ۪ٹھ حملہٕ وملہٕ، تِکیازِ بہٕ یتھ شہرس چھُس اژان، تمہِ شہرٕکۍ لُکھ چھِ یِوان سرنڈر کران، دپان، ہتہٕ حض، یہِ حُکُم آسہِ، أسۍ کرو چٲنۍ اطاعت۔ دوٚپُس، مگر ییٚتہِ آو نہٕ۔ اتہِ آو یُس یہِ زیُٹھ ہیوٗ وزیٖر اوس، دوٚپُن، حضرت، یتھ چھِ ونان مکہ، یتھ منٛز چھُ یِوان لُکن ہُنٛد مانُن کہِ ییٚتہِ چھُ رۄبہٕ سُنٛد گرٕ۔ گُزٲرِش چھِ خدمتس منٛز، یتھ مسجد شریفس کٔرۍزیو دِل کھوٗلِتھ مدد۔ اللہ تعالیٰ کرِ تُہنٛدٮ۪ن گرن مدد، تُہنٛدۍ خانہٕ گژھن منور۔ یہِ چھِ مسجد کمیٹی ہٕنٛدِ طرفہٕ کہِ اَسہِ چھِ زیرِ تعمیٖر یہِ مسجد شریف۔ اس لیے کٔر مےٚ اَمہِ برونٛٹھٕے اپیل کہِ سٲری کٔرِو انشاءاللہ یَتھ مسجد شریفس مدد۔ اللہ تعالیٰ کرِ تُہنٛدٮ۪ن خانن مدد، تُہنٛدۍ دِل گژھن منور، تُہنٛدۍ مشکل گژھن حل، تُہنٛدٮ۪ن تہٕ سانٮ۪ن دادٮ۪ن کرِ اللہ تعالیٰ شفا۔ صلی اللہ علیک یا رسول اللہ، السلام علیک یا حبیب۔ مہربان گژھ تہٕ بۄمن یا بہٕ وندٕ ہے سر قدمن۔ محمد اللہ صلی اللہ علیک یا رسول۔ تو عرض اوس کران، یہ نظام بنا ہوا ہے۔ شرط ہے کہ جس سے تیرا تعلق ہے وہ کس رستے پر ہے۔ اگر ولی ہے خدا کا ولی تو فکر نہ کرنا، تم جدھر سے آؤ گے رب کے طرف ہی جاؤ گے۔ تُلِو نوجوانو اتھ سٲری تھوٚد۔ بس متعین اتنا کرنا کہ کس کے پیچھے ہو۔ ولی کے پیچھے ہو تو سمجھنا ولی نبی کے پیچھے ہے۔ نبی کا رستہ رب کا رستہ ہے علیہ الصلوۃ والسلام۔ اگر ولی سُنٛد وتھ چھنہٕ کینٛہہ، صالح سٕنٛز وتھ چھنہٕ کینٛہہ، سمجھُن گژھِ یہِ چھنہٕ پیغمبر سٕنٛز وتھ تہِ۔ وَتہٕ چھِ زٕے، بلکہِ وَتھ چھِ اَکٕے، أتھۍ وَتہِ پٮ۪ٹھ چھُ شیطان تہِ، أتھۍ پٮ۪ٹھ چھِ پیغمبر تہِ، ولی تہِ، سٲری۔ تٔمۍ ووٚن نا، یاسین والقرآن انک لمن علی صراط۔ ہاے شاباش، ہُمۍ دوٚپنَس، بہٕ تہِ بیٚہمَے أتھۍ وَتہِ پٮ۪ٹھ۔ تٔمۍ ووٚننَس، دوٚپنَس، ژٕ بیٚہہ تہٕ مگر میٛٲنۍ ہٮ۪کہٕ ہاکھ نہٕ ژٕ ڈٲلِتھ۔ ؤنِو بَڑِ بَڑِ۔ میٛٲنۍ۔ أتی وَنو بہٕ تۄہہِ گۄڈٕ یَتھ کَتھ کہِ تۄہہِ گژھِ فِکرِ تَرُن، یہِ میون آسنُک وصف کیٛاہ گوٚو۔ گۄڈٕ گژھِ یہِ فِکرِ تَرُن۔ تۄہہِ منٛز چھُنہ پرٛٮ۪تھ کٲنٛسہِ آسان کانٛہہ نَتہٕ کانٛہہ نفر سُہ ٹارگیٹَس منٛز، ییٚمِس سۭتۍ ژےٚ یوٗتاہ دِلٕچ اُمید چھِ آسان، چھُ یہِ وَنان، دُنیا گٔژھِنۍ مےٚ خلاف، مگر توتہِ چھُ مےٚ پھلٲنۍ سۭتۍ۔ چھُنہ آسان؟ نیٚچوِس مول یا موج، بوے، دوس، رفیٖقہ کانٛہہ، رشتہٕ دارا کانٛہہ، چھُنہ آسان کانٛہہ نتہٕ کانٛہہ۔ ییٚتٮ۪ن غایت درجُک محبت گژھِ پٲدٕ، غایت درجُک اُمید گژھِ غایت درجٕچ پٲدٕ، تو سمجھنا اس پر اس انسان کو کھرا اترنا پڑتا ہے۔ تُلِو اَتھٕ تھوٚد سٲری۔ اگر نہٕ سُہ کھرا اُتریو کینٛہہ، تیٚلہِ ہیٚکہِ أمۍ سُنٛد یہِ محبت تٔمۍ سٕنٛدِ خٲطرٕ وبالِ جان بٔنِتھ۔ مثلاً بہٕ یِمہٕ واپس، مےٚ چھِ تۄہہِ عظیٖم کتھ ونٕنۍ۔ نفرا اکھ چھُ تۄہی منٛز بِہِتھ، مثال، أمِس چھُ ناو فاروق احمد، یا بہٕ دِمہٕ مثال ییٚمِس بشیٖر احمدٕنۍ۔ أمِس چھِ 10 نفر یا ژور نفر سۭتۍ، یِمن چھِ اُمید۔ أمِس بشیٖر صٲبس نِش ہسا چھِ 10 کرور رۄپیہِ یا 5 کرور رۄپیہِ یا کرور رۄپیہِ۔ اَسہِ ہسا چھُ حاجت، یہِ دِیہِ اَسہِ 5-5 لچھ، مثال، یا کانٛہہ چیٖز۔ أمۍ دیُت نہٕ یِمن۔ اَمہِ مطلب گوٚو، فطرت انسٲنی چھِ وَنان، یِم وَسَن أمۍ سٕنٛدِ دُشمنی خٲطرٕ۔ محبت گژھِ، ایکسپیکٹیشن گژھِ تبدیٖل، اُمید گژھِ تبدیٖل کَتھ منٛز؟ دُشمنی منٛز۔ وارٕ بوٗزِو کَتھ۔ پیغمبر صٲبس تہٕ خلفائے راشدینن رضوان اللہ تعالیٰ علیہم اجمعینن تہِ گٔے ہتہٕ بٔدۍ واقعات، بیٚیہِ گٔے قتل و غارت، بیٚیہِ گٔے شہادت تہِ اتھ چیٖزس پٮ۪ٹھ کہِ یِمو لوٗکو تِمن نِش مِرات مٔنٛگۍ، تِمو دِتۍ نہٕ تِمن۔ یِمے محبت کرن وٲلۍ ٲسۍ، جنڈٕ تُلن وٲلۍ ٲسۍ، تِمے گٔے تبدیٖل کتھ منٛز؟ مثلاً، پیغمبرن چھِ آسان معجزات، یہِ گژھِ تھاوُن یاد۔ اگر کورِ یا نیٚچوِس تہِ آسہِ مٲلِس نِش ایکسپیکٹیشن، یہِ دِیہِ مےٚ یہِ چیٖز، سُہ دِیہِ نہٕ تٔمِس، سُہ چھُ دَپان، "مےٚ کٔرٕن سۄ نظر، مےٚ کٔرٕن نہٕ قدرٕے۔" صحیح چھا؟ اے، میون چھُنہٕ خیالٕے تھاوان، یہِ محبت تہِ چھُ بدلان کَتھ منٛز؟ مثلاً، حضرت عیسیٰ علیہ السلامس چھُ معجزٕ۔ بوزان چھُکھا او درویشا؟ کٲنٛسہِ سۭتۍ ایکسپیکٹیشن کٲنٛسہِ ہٕنٛدِس دِلس منٛز یِنۍ تہِ چھِ انسان سٕنٛدِ خٲطرٕ غارتُک وجہ آسان۔ اوے چھِ أسۍ ہیٚچھنٲومٕتۍ رۄبن، بوزان چھِوا؟ کہِ ییٚلہِ کٲنٛسہِ سۭتۍ محبت ٲسِو کران، سُہ ٲسِو رۄب سٕنٛدِ، نہ کہِ کُنہِ طمع خٲطرٕ۔ ییٚلہِ تۄہہِ طمع گژھیو جمع کٲنٛسہِ انسانس متعلق، یہِ گوٚو نہٕ پوٗرٕ، تُہۍ ؤسِو تٔمۍ سٕنٛزی دُشمنی، یُس ابس تہٕ عذاب بنہِ سُہ تُہنٛزن زندگین ہُنٛد، سانٮ۪ن زندگین ہُنٛد۔ مثلاً، حضرت عیسیٰ علیہ السلام چھُ مردن کران زندٕ۔ انن انن، مِنۍ لدن ژلراوان، برس لدن ژلراوان برس۔ ہُمِس کران زِندٕ، ہُمِس کران زِندٕ، ہُمِس کران زِندٕ، مگر یِمن کران تیٚلی زِندٕ ییٚلہِ خۄدا ونٮ۪س، "بہٕ ہسے دِمہٕ معجزٕ کٔرۍ زِ۔" معجزٕ چھُنہٕ اختیارس منٛز آسان، کوٚر خۄدایَن ظٲہِر کوٚرُن۔ لیکن وۄنۍ ییٚلہِ أمِس پنٕنۍ خاص خاص نفر پتہٕ پتہٕ پکن وٲلۍ، تِمن ییٚلہِ مران کانٛہہ، تِم چھِس ونان، "ہتا ہُہ ژھُنتھن اوترٕ زِندٕ کٔرِتھ ہُمن ہاونہٕ خٲطرٕ۔ آز موٗد یہِ اَسہِ یہِ ٹوٹھ، یہِ ژھُنتھن زِندٕ واپس کٔرِتھ۔" عیسیٰ علیہ السلام ونان یِمن، "ہتا بہٕ ہٮ۪کن نہٕ یہِ زِندٕ کٔرِتھ، تِکیٛازِ ہُہ اوس اوترٕ معجزٕ۔" دپان، "تتھ طاقت چھُے ژےٚ دیُتمُت خۄدایَن کمیُک؟ ییٚلہِ اوترٕ ہُہ کوٚرتھن، یہِ کیٛازِ کرہن نہٕ؟" ییٚلہِ وۄنۍ ہُمِس پیوٚو یہِ ٹوٹھ اولاد واتناوُن، أمۍ کوٚر نہٕ زِندٕ، یہِ کیٛاہ بنیو؟ یِمے معجزٕ بنے حضرت عیسیٰ علیہ السلام سٕنٛدِ خٲطرٕ۔ اَمیُک وجہ کِس؟ سُہ کھول پننیوٕے پھاسہِ، اگر نہٕ رۄبِ کائنات تٔمِس آسمانن پٮ۪ٹھ نِیہِ۔ تِموٕے یِم تٔمِس حواریٖن ٲسۍ پتہٕ پتہٕ۔ مولائے کائناتس لگٲو تٔمی تلوار یُس تٔمِس سۭتۍ اوس پکان۔ عثمان غنی سٕنٛز چھِ تۄہہِ خبرٕے رضوان اللہ تعالیٰ اجمعینن ہٕنٛز، تۄہہِ چھِ پَیی۔ اوے گژھِ تھاوُن یاد، برونٛہہ کالہِ ٲسۍ ونان بُزرگ، نعمتن گژھِ تھاوُن پردٕ۔ کیٛاہ گژھِ تھاوُن؟ نعمتن گژھِ تھاوُن پردٕ نعمتن پٮ۪ٹھ۔ اگر نہٕ نعمت تہِ چھِ انسان سٕنٛدِ تکلیفُک بٲعث بنان۔ عرض اوسُس کران بہٕ تُہنٛدِس خدمتس منٛز۔ مےٚ کُن چھا توجہ؟ وۄنۍ ییٚمہِ ساتہٕ اِنسانَس یہِ ایکسپیکٹیشن، یہِ پانہٕ یار، یہِ پَنُن غایت درجس پٮ۪ٹھ چھُ آسان، أمۍ سٕنٛزِ سارے اُمید چھِ گژھان تبدیٖل أمِسٕے پٮ۪ٹھ، ییٚمِس یہِ مانان چھُ غایت درجُک۔ یہِ مول مٲنۍتن، موج مٲنۍتن، پیٖر مٲنۍتن، کانٛہہ تہِ مٲنۍتن۔ وۄنۍ چھُ ہُمِس أمۍ سٕنٛزن اُمیدن پٮ۪ٹھ کھرا پٮ۪وان اُترُن۔ فطرت انسٲنی چھِ، اُتریو تہٕ صحیح، اُتریو تہٕ گوٚو خلا۔ ختم مسلہٕ، ختم مسلہٕ۔ رۄب چھُ اَوَے وَنان، تۄہہِ یۄس اُمید میٲنِس پیغمبرس سۭتۍ وابستہٕ کٔرِو یا ؤلیَس سۭتۍ، سۄ تہِ کٔرۍزیو میانے خٲطرٕ۔ اس لیے تھٲیزیو نہٕ دُنیہٕکہِ کُنہِ نعمتٕچ تلاش میانٮ۪ن ٹاٹھٮ۪ن بندن ہٕنٛدٮ۪ن دامنن تہٕ بیٚیہِ دٲے خٲرن منٛز کینٛہہ۔ عظیٖم کتھ چھِ ونان۔ اگر تۄہہِ تلاش چھُو یِہنٛدٮ۪ن دامنن منٛز کرُن، یِہنٛدِس سایس منٛز کرُن، سُہ ولی ٲسۍتن، سُہ غوث الورا ٲسۍتن، سُہ اہلِ بیتِ اطہار ٲسۍتن، سُہ رسول تاجدار ٲسۍتن صلی اللہ علیہ وآلہ وسلم، تو یہ توقع نہیں رکھنا کہ مےٚ بنہِ افسری، مےٚ بنہِ دولت، مےٚ بنہِ انجینئری، مےٚ بنہِ زمین و جاگیر، اس لیے میرے یار سے محبت نہ کرنا، میرے اس جماعت سے جس کا انتخاب میں نے کیا ولیوں کے صورت میں، صالحین کے صورت میں، نبیوں کے صورت میں، رسولوں کے صورت میں علیہم الصلوٰۃ والسلام، ان سے لو لگانا، تعلق رکھنا صرف اس امید پر، یہ تمہیں زمین سے اٹھا کر خدا عرش والے سے ملا دیں گے۔ معیار تعلق یہ رکھنا، معیار تعلق یہ رکھنا۔ مثلاً معیار تعلق، ییٚمہِ ساتہٕ ژٕ گژھکھ کُنہِ زیارتس پٮ۪ٹھ، ژےٚ اوسُے ضروٗرت، مےٚ حظ گوٚژھ یہِ حاجت نیرُن، یہِ درٛاو نہٕ کینٛہہ، پتہٕ دپکھ ژےٚ، نہ حظ، اتہِ چھُنہٕ کِہیٖنۍ۔ ژےٚ کتہِ چھے پَے رۄب سٕنٛز حکمت کیٛاہ چھِ؟ چٲنِس اتھ نعمت نہ دِنس منٛز کوٗت خٲر چھُ رۄبن تھوٚومُت۔ کُنہِ کُنہِ وِزِ چھُس بہٕ تہِ سمجھان کہِ مےٚ سۭتۍ یہِ گژھان چھُ، یہِ چھُنہٕ صحیح گژھان کینٛہہ۔ یہِ چھُ سمجھان مےٚ سۭتۍ یہِ گژھان، تہِ نہٕ صحیح گژھان کینٛہہ۔ یہِ سمجھان مےٚ سۭتۍ یہِ گژھان، تہِ نہٕ صحیح گژھان کینٛہہ۔ یہِ سمجھان مےٚ سۭتۍ یہِ گژھان، مگر رۄب ونان، تُہۍ چھِو مےٚ بنٲومٕتۍ، مےٚ چھِ پَے تۄہہِ سۭتۍ کیٛاہ گژھِ گژھُن، تۄہہِ سۭتۍ چھُ تی گژھان۔ دوٚپُن، بہٕ چھُسے ژٕ ہر حالس منٛز وٕچھان، صبر تھاوکھا، میانہِ وتہِ پٮ۪ٹھ روزکھا، کریٖمی پٮ۪ٹھ روزِ یقیٖن۔ وۄنۍ ییٚلہِ یہِ تعلق گژھِ اتھ حدس تام استوار، تیٚلہِ گژھِ دۄشوِیو طرفو مینٹین گژھُن۔ یِتھ پٲٹھۍ صحابہٕ صٲبو ووٚن، أسۍ حظ دِمو گردن، مال حظ چھُنہٕ ضروٗرت۔ تُہٕنٛز اکھ جھلک وٕچھنس پٮ۪ٹھ حظ کرو أسۍ مول موج پنُن واپس، نہ حظ چھُنہٕ بدلہٕ۔ تیٚلہِ چھُ اتھ معیارس پٮ۪ٹھ گۄڈٕ پنٕنۍ اُمید تہٕ خٲہِش انٕنۍ۔ اگر نہیں تو پھر کوئی مطلب ہی نہیں ہے، پھر کوئی مقصد نہیں ہے، کوئی مدعا نہیں ہے، کوئی مطلب نہیں۔ بقول مولانا جامی، مولانا جامیس متعلق چھُنا بوٗزمُت؟ اُمید حد درجس واتٕنۍ کیٛاہ گٔے؟ اُمید غایت درجس واتٕنۍ گٔیہِ کہِ ییٚلہِ اکھ اِنسان پننِس حقیٖقتس منٛز اتھ حدس تانۍ واتہِ، اتھ درجس تانۍ واتہِ کہِ أمِس آسہِ باسان کہِ مےٚ یۄس خٲہِش، مےٚ یۄس طلب چھِ، سۄ چھِ مےٚ دۄن چیٖزن پٮ۪ٹھ منحصر، دۄن چیٖزن پٮ۪ٹھ۔ چاہے مےٚ رٲضۍ گژھِ یا ناراض گژھِ، اتھ چھُنہٕ کانٛہہ مقصدٕے۔ ییٚمِس سۭتۍ مےٚ اُمید لگٲو، سُہ گژھِ مےٚ رٲضۍ تہٕ بیٚیہِ قبوٗل کرُن۔ دوٚیِم، میٲنۍ خوشی چھَنہٕ کانٛہہ معنی تھاوان، تٔمۍ سٕنٛز خوشی چھِ معنی تھاوان۔ اوے چھُ أکۍ شٲعرن ووٚنمُت، دوٚپُن، خُمار چشمو مےٚ کُن وٕچھکھ نا، مریض مروُن بلے ہا یارو۔ خُمار چشمو مےٚ کُن وٕچھکھ نا، مریض مروُن۔ اگر نہٕ حرکت دِژٕتھ نقابس، فراق چانہِ گلے ہا یارو۔ اُمید گژھِ نا لاگٕنۍ، ہا؟ لاگٕنۍ تہِ گژھِ نا تگٕنۍ اُمید۔ لاگٕنۍ گژھِ نا اُمید تگٕنۍ۔ اُمید ییٚلہِ نہٕ لاگٕنۍ تٔج۔ مولانا جامی ونان، مےٚ کوٚر فٲصلہٕ کہِ بہٕ ہسا گژھٕ حج کرنہِ۔ کُس ونان؟ اُمید لاگٕنۍ ہسا چھُسو ونان۔ دوٚپُن، مےٚ کوٚر فٲصلہٕ، بہٕ گژھٕ حج کرنہِ، حج۔ حجُک مطلب چھُ تُہۍ حجس یُس گوٚو، سُہ گوٚو گۄناہو نِش۔ جامی تہِ دَپان علیہ رحمہ، بہٕ گژھٕ۔ یہِ اوس افغٲنِستان روزان، غزنی منٛز۔ ووٚتھ، نیرُن چھُ، گوٚو حجس، تیٲری کٔرٕن۔ مگر خیال آس دِلس منٛز، دوٚپُن، حج کٔرِتھ چھُ مےٚ گژھُن پننِس معشوق سٕنٛدِس دروازس پٮ۪ٹھ۔ اُمید لاگٕنۍ کتھ چھِ ونان؟ ہے، بوزان چھُکھا؟ اُمید لاگٕنۍ کتھ چھِ ونان؟ معیارِ ذوق کیٛاہ گوٚو؟ دوٚپُن، مےٚ چھُ گژھُن معشوق سٕنٛدِس۔ کینٛژھا گوٚژھ آسٕنۍ ڈٲلۍ، بہٕ نِمہٕ ہا۔ بہٕ چھُس سونٛچان، کیٛاہ نِمہٕ بہٕ تور لایق؟ نماز نِمہٕ ہا، روزٕ نِمہٕ ہا، کینٛہہ ثوابا نِمہٕ ہا، کیٛاہ نِمہٕ تور؟ کِہیٖنۍ آس نہٕ اَتہِ۔ کچھ نہیں نظر آیا۔ أمِس پیوٚو یاد، دوٚپُن، ہے، بہٕ نِمہٕ ہا کینٛہہ نعتہ لیٖکھِتھ۔ نعت چھُنہ قٲدر الکلام شٲعر چھُ۔ یہِ ما ہیٚکہِ عام نفر ؤنِتھ، دَپہِ، تاب کی از تیغِ ہجرت زخمہا دل برزنی۔ تاب کی از تیغِ ہجرت زخمہا دل برزنی، مرہم وصلم بدہ در انتظارم یا رسول۔ گر شود بر من میسر یک شب دیدار تو، تا قیامت سر ز پایت برندارم یا رسول۔ یہِ کُس ہیٚکہِ ؤنِتھ؟ لۄکٕٹ کتھ چھا، گپ کتھ چھا؟ یہ آسان بات نہیں ہے۔ یِم ییٚتہِ معیارِ عشقس سۭتۍ بیٚیہِ معیارِ شٲعری آسان زانان، تِمن ترِ کتھ فکرِ۔ یہِ چھَنہٕ ہنٛگ منٛگس پٮ۪ٹھ کتھ ونٕنۍ کینٛہہ۔ مطلب امیُک گوٚو کہِ میٲنِس دِلس چھِ پٔزۍ پٲٹھۍ زخم گٔمٕتۍ۔ بہٕ چھُس یہِ زانان کہِ بہٕ ہٮ۪کہٕ یہِ زخم پننیو اتھو سۭتۍ کھُلٲوِتھ۔ ژےٚ نِش تھاو نہٕ چارٕ کینٛہہ، ژےٚ چھُے مےٚ زخمس مرہم کرنہِ یُن۔ یہِ چھِ مرہم وصلم بدہ در انتظارم، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ، یہِ چھُ معیار عشقُک اور واتناوُن۔ قلم کوٚڑُن، لوگُن لیکھُن نعت۔ نعت کیٛاہ لیکھُن، تہِ وَنو بہٕ تۄہہِ ہنا برونٛہہ پَہَن۔ دِل لگاوُن کَتھ چھِ وَنان؟ معیارِ شعوٗرِ معیار کَتھ چھِ وَنان؟ گۄڈٕنِکِس دورس منٛز یِم سٲنۍ اسلاف ٲسۍ، بُزرگ ٲسۍ، یِم آز قبرستانن منٛز شٔنگِتھ چھِ، تِمو اوس دِل لگومُت یا رۄبس سۭتۍ، نتہٕ رۄب سٕنٛدِس رسوٗلس سۭتۍ، یا ولی کٲملن سۭتۍ۔ ییٚلہِ تِمن ؤلین ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ اوس شفا میلان، تِم ٲسۍ نہٕ ونان، "اَسہِ دیُت ییٚمۍ ؤلین شفا۔" دَپان، "مےٚ دیُت رۄبن شفا۔" پتہٕ ٲسۍ ونان، "ییٚتہِ چھُنہ شفا خانہٕ بٔنِتھ؟" صحیح چھُنہ؟ تِمن ٲس نہٕ فرقٕے یِوان اَتھِ۔ یہِ فرق کٔر اَسہِ قرآن حدیثٕچ غلط انٹرپریٹیشن کٔرِتھ، معیارِ شعوٗر گِرٲیِتھ۔ نوجوان ٲسۍ گُلۍ گنٛڈان، پٔرِو، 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 مگر معیارِ شعوٗر کٔرِو پنُن بُلند۔ ؤلین نِش مہ گٔژھِو دوٗر، ریشانِ باصفن نِش مہ گٔژھِو دوٗر۔ یہِ چھُ بوٚڑ تاوان اگر أسۍ دوٗر گٔے۔ قلم تُلُن، کاغذ تُلُن، لیکھُن نعت، نعت تُلُن، یہِ تھووُن پننِس احرامس منٛز۔ مکہ شریف ووت، حج کوٚرُن مکمل، وۄنۍ چھُ صُبحس نیرُن مدینہ منورہ۔ کتھ چھِ واقعہ ونان، کٔمۍ سٕنٛز ونان؟ نور الدین عبدالرحمان جٲمی سٕنٛز، ییٚمۍ بجہِ بجہِ کِتابہٕ لیچھِ، یِم مفتی ڈگری منٛز تہِ چھِ پرناونہٕ یِوان۔ مکہ شریف سپدیو، صُبحس چھُ نیرُن مدینہ پاک۔ مدینہ پاکس منٛز واتنہٕ برونٛٹھٕے چھُ مکسٕے منٛز مکہ کِس گورنرس آو خوابس منٛز رسول تاجدار۔ کس کس تۄہہِ منٛز تمنا؟ کس کس تمنا؟ دوٚپُس، دِمَے بالو، ژٕ بوز لالو، معیار قلبُک وٕچھِتھ گژھکھ نا۔ ژٕ اَن تہٕ تشریف، دوٚپُس، ژٕ اَن تہٕ تشریف، ژلن مےٚ تکلیف، نتہٕ توتہٕ وُڈوُن کلے ہیارو۔ ہزار مشکل مےٚ یوٚد کلس پٮ۪ٹھ، مےٚ گرٛاے لٔج ما امہِ لولہٕ چانہِ۔ کرور لٹہِ یوٚد ہلاک تہِ سپدے، مگر امہِ ڈیڈِ ہُنٛد خاک ملے ہیارو۔ تھوٚد ووٚتھ، سپدووُن۔ خوابس منٛز آو وٲلی کعبس رسول رحمت صلی اللہ تعالیٰ وسلم، دوٚپنس، وُنہِ چھُکھا شۄنٛگتھٕے؟ مےٚ کیٛاہ حض کرُن؟ دوٚپنس، نور الدین عبدالرحمان ناوُک، جٲمی ناوُک چھُ اکھ رۄبہٕ سُنٛد بندٕ اکھ، اکھ عاشق اکھ۔ حج کٔرِتھ سپدیومُت، صُبحس چھُس گژھُن مدینہ منورہ۔ یہِ چھُ أمۍ سُنٛد حُلیہِ، یہِ چھُس رنٛگ، یہِ چھَس شکل، یہِ چھُس۔ میانہِ معشوق، مےٚ کیٛاہ حُکُم؟ فرموس، أمِس چھُنہٕ مدیٖنہٕ دیُن یُن کینٛہہ۔ امہِ تل توٚر یہِ فِکرِ، العیاذ باللہ، یہِ چھُنہٕ مدیٖنہٕ لایق۔ صُبحس ووت والی مکہ، أمۍ سۄمبرٲے سٲری حجاج، پریڈ کٔرٕن تہٕ أمۍ لوٚب مولانا عبدالرحمان نور الدین جامی۔ أمۍ تُل ہانکلا وانکلا گنٛڈہس، لگووُکھ قٲد خانس منٛز۔ ہُمِس ما پَیی مےٚ کیٛاہ قصوٗر؟ اَتھ چھُ اکھ شٲعر وَنان یِتھ پٲٹھۍ، دوٚپنَس، قصوٗر بس چھُم مےٚ عشقہٕ تاوَل، معیار بس چھُم یِہوٚے ستاوَن۔ قصوٗر بس چھُم مےٚ عشقہٕ تاوَل، معیار بس چھُم یِہوٚے ستاوان۔ توجہ چھا سارنٕے؟ أمِس چھا پَیی مےٚ کیٛاہ قصوٗر، مےٚ کیٛاہ کوٚرمُت؟ أنٛدرٕ کنہِ چھُ قٲد خانس منٛز ہانکلہٕ گٔنٛڈِتھ، دۄہ تہِ گوٚو، فاقے فُکرے، شام ووت، ہُہ چھُ پنٕنۍ نالہٕ دِوان، ہُہ چھُ اتھ حالس منٛز خۄش کہِ مےٚ کوٚر حضوٗرن ہُنٛد دیٖدار صلی اللہ علیہ وسلم، مےٚ ؤنِکھ کٲم، مےٚ لوٚب یہِ نفر، سُہ تہِ چھُ خۄش۔ رٲتھ کیُتھ آو أمِس بیٚیہِ خوابس منٛز رسول رحمت صلی اللہ علیہ وسلم۔ دوٚپنس، ہے والیِ مکہ، ژےٚ فرموومے مےٚ راتھ فلٲنۍ نفر مہ ترٛاوُن مدیٖنہ۔ ژےٚ تُلتھن تہٕ ژےٚ لگوتھن یہِ قٲد خانس منٛز، زندانس منٛز، اسیٖری زندان۔ دوٚپنس، معشوق ییٚلہِ مدیٖنہٕ لایق اوس تہٕ تیٚلی تھوٚو مےٚ قٲد خانس منٛز۔ دوٚپنس، ژےٚ کٔمۍ ووٚننے یہِ چھُنہٕ مدیٖنہٕ لایق؟ یہِ چھُ میون تھٮ۪کُن لایق گوٚمُت۔ ییٚمِس پٮ۪ٹھ رشک چھِ کران فلک، آسمان، زمیٖن۔ دوٚپنس، تیٚلہِ کیٛاہ چھُس وجہ تور نہ یِنُک؟ اتی تری ژےٚ فکرِ، دل لگاوُن، شعورِ، معیارِ شعوٗر کیٛاہ گوٚو؟ تہٕ ییٚلہِ یہِ گرِ درٛاو، أمۍ کوٚر ارادٕ کہِ مےٚ چھُ گژھُن مدیٖنہ منورہ۔ أمۍ دوٚپ، بہٕ کیٛاہ نِمہٕ ڈٲلۍ رسول رحمتس صلی اللہ علیہ وسلم۔ أمۍ کوٚڑ قلم کاکُد تہٕ ژھُنُن نعت لیٖکھِتھ۔ دوٚپُس، مگر یہِ ہا چھُ سُہ نفر، أمۍ ہا چھُ تیُتھ نعت لیوٚکھمُت۔ دوٚپُس، اَدٕ حظ، ییٖتٮ۪ن مدیٖنہٕ ہتہٕ بٔدۍ نعت خوان یِوان، تَتہِ پَران نعت، وۄنۍ کیٛاہ فرق پیٚیہِ؟ دوٚپُس، نہ، تِمن تہٕ أمِس چھِ فرق۔ وہ آئے، نعت پڑھے، چلے گئے، پڑھنے والے ہیں، ادھر بہت پڑھتے ہیں، لیکن فرق ہے کہ اگر یہِ آو نعت پرنہٕ خٲطرٕ تور، أمۍ سُے نعت پوٚر میٲنِس روضس پٮ۪ٹھ، چارٕ چھُنہٕ چٲنِس معشوقس روضہ رسول پٮ۪ٹھ نٮ۪بر نیٖرِتھ أمِس استقبال کرنس۔ دوٚپنس زِ مہجوری برآمد جانِ عالم۔ ؤنِو، ؤنِو۔ زِ مہجوری برآمد جانِ عالم، زِ مہجوری برآمد۔ تیٚلہِ کُس کُس دپان، بہٕ گوٚژھُس یِہوٚے نعت پرُن تہٕ مےٚ تہِ گوٚژھ اَمی فراق ژھارُن رسول رحمت صلی اللہ علیہ وسلم۔ ؤنِو، ؤنِو، پَرِ تیٚلہِ مےٚ سۭتۍ۔ زِ مہجوری برآمد جانِ ترحم یا نبی اللہ ترحمنا آخر رحمة للعالمین، آخر رحمة للعالمین۔ زِ مہجورا چرا فارغ نشینی، زِ مہجورا فارغ۔ دوٚپُس، مےٚ چھُے نا ہول گوٚمُت لول چانہِ، مےٚ چھُے نا ہول گوٚمُت، مےٚ چھے نا بے قرٲری، مےٚ چھے نا بے قرٲری۔ وۄنۍ کرُم نظرات ژلنم دٲدِ سۭتۍ۔ مےٚ چھے نا انتظٲری یا، مےٚ چھے نا انتظٲری۔ دکے دِتھ ییٚلہِ مےٚ تراون دوست آشنا، دکے دِتھ ییٚلہِ مےٚ تراون دوست، ژٕ کٔرۍزٮ۪م پانہٕ یٲری، مد مےٚ کٔرۍزٮ۪م پانہٕ یٲری۔ غمو دادیو ترووُس کریما، غمو دادیو ژٔٹِتھ ترووُس کریما۔ از کرتم غم گُسٲری، مس کرتم غم۔ وۄنۍ دی حامی پنُن ایمان، مز لگی پاین ژپٲری، من لگی پاین ژپٲری۔ پروردگارا، یِم بیمار تِمن شفا، یِم گرن منٛز بیمار تِمن شفا۔ سیلابی کیفیت چھِ نیٚبرۍ کِنۍ، مُضِر باران چھُ نیٚبرۍ کِنۍ کٲفی حدس تام۔ سپٕدۍ اوترٕ پٮ۪ٹھ واریاہ واقعات، خصوصاً پُنچھ رجوری منٛز تہِ، بالخصوص بیٖروَس منٛز، یَتھ منٛز سٲنِس أکِس خاص عزیٖزس عدنان صٲبس، تٕہنٛدِس باب صٲبس، بیٚیہِ تہِ کینٛژن فیملین مٲلی نۄقصان واریاہ ووت۔ اللہ تعالیٰ کٔرِن تِمن، یِم دُنیا منٛز درٛاے، تِمن کٔرِن درجات بُلند۔ پروردگار کٔرِن تِہنٛز تمامن، یہِ تہِ گٔے شہادتٕے، پروردگار کٔرِن تِہنٛز یِم شہادت قبوٗل، تِہنٛدۍ درجات کٔرِن بُلند۔ بیٚیہِ کٔرِن اللہ تعالیٰ تِہنٛدٮ۪ن تمام پسماندگانن صبر جمیل عطا۔ بشمول سپُد یَوٕ عاشق حسین قریشی، یُس پولیس وول چھُ، سُہ تہِ شہیٖد، پروردگار عالمین کٔرِن، تِم تہِ چھِ سٲنۍ عزیٖز، اللہ تعالیٰ کٔرِن تِمن تہِ درجات بُلند، تِہنٛدٮ۪ن پسماندگانن تہِ دِیِن اللہ تعالیٰ صبر جمیل، تِمن پسماندگانن تہِ دِیِن صبر جمیل۔ بیٚیہِ کٔرِن اللہ تعالیٰ یتھ جماعتس منٛز یِمن تہِ درٛامٕتۍ دُنیا منٛز، پروردگارا درجات کرُکھ بُلند، پروردگارا درجات کرُکھ بُلند۔ بیٚیہِ گوٚو درٛنگہِ تہِ راتھ اکھ آبس، اکھ نوجوان، پروردگار عالمیٖنہ تٔمِس تہِ کر مغفرت، درجات کرُس بُلند۔ یۄس نیٚبرۍ کِنۍ مُضِر ابرٕچ کیفیت چھِ، پروردگارا یہِ کر اسہِ نِش دوٗر، پروردگارا یہِ کر اسہِ نِش دوٗر۔ سٲنۍ کھیتہٕ کھلیان تھاو سلامت، پروردگارا سٲنۍ کھیتہٕ کھلیان تھاو سلامت، پروردگارا سٲنۍ کھیتہٕ کھلیان تھاو سلامت۔ پروردگار عالمیٖنہ، منگان چھِ پننِس ٹٲٹھِس معشوق سٕنٛدِس صدقس، طفیلس، خیراتس منٛز، پروردگار عالمیٖنہ، مُضِر ابرٕ نِش نجات، مُضِر باران نِش نجات، سیلابی کیفیتو نِش نجات، سیلابی صورتحال نِش نجات۔ پروردگارا، یتھ جماعتس پنُن حفاظت، دشمنن ہٕنٛدیو شرو نِش حفاظت، ظٲلمن ہٕنٛدِ ظُلمہٕ نِش حفاظت، ماکریٖنن ہٕنٛدِ مکرٕ نِش حفاظت، ابجارن ہٕنٛدِ کذبہٕ نِش حفاظت، پروردگارا، شیاطیٖنن ہٕنٛدِ شرٕ نِش حفاظت، پروردگارا، ماکریٖنن ہٕنٛدِ مکرٕ نِش حفاظت۔ چھُ غلام محمد ملا ییٚمہِ دُنیا درٛامُت، پروردگارا کرُس مغفرت، درجات کرُس بُلند۔ یِم یِم ییٚتہِ بٮ۪مار تِمن شفاعت۔ یہِ چھُ روحی نذیر بٮ۪مار، پروردگارا شفایہِ کٲمل، شفایہِ عاجل کرُس۔ راجہ بیگم چھِ، پروردگار عالمیٖنہ أمِس تہِ کر شفایہِ کٲمل، پروردگارا شفایہِ عاجل کرُس۔ حاجی اسد اللہ ڈار، پروردگار عالمین أمِس کر شفایہِ کامل، شفایہِ عاجل کرُس عطا۔ پروردگار عالمین، بیٛاکھ اکھ بچہٕ چھُ بیمار، سخت بیمار چھُ۔ پروردگار عالمین، ہسپتالس منٛز چھُ زیر علاج، بخشُس شفا۔ بیٛاکھ اکھ بچہٕ چھُ ونان دعا کرنہٕ خٲطرٕ، أمِس تہِ کر شفایہِ کامل۔ یِم ییٚتہِ بے اولاد، تِمن سوز اولاد۔ عبدالاحد صٲبن چھِ لیچھمٕژ سلپ، پروردگار عالمین، أہنٛدٮ۪ن بچن کر اولاد عطا۔ یِم ییٚتہِ بے اولاد، تِمن سارنٕے چھان، یِمن سوزِتھ تِمن ہدایت، تِمن حفاظت۔ پروردگارا، یِم ییٚتہِ بے اولاد یتھ علاقس منٛز، تِمن اولاد۔ یِمن گرن منٛز پروردگارا مشکلات، تِمن کر مشکل دوٗر۔ پروردگارا، تِمن کر مشکل دوٗر۔ یہِ چھُ نصر پوریُک بیٛاکھ بچہٕ، یہِ تہِ چھُ زبردست بٮ۪مار۔ پروردگار عالمیٖنہ شفایہِ کٲمِل کرُس۔ بیٚیہِ چھِ یِمو أمِس مدتٕچ تہِ اپیٖل کرٕنۍ، پروردگار عالمیٖن دِیٖنو تۄہہِ توفیٖق بٮ۪مارن ہُنٛد مدد کرنس، أمِس تہِ کٔرۍزیو دِل کھوٗلِتھ مدد۔ پروردگار عالمیٖن تھٲیِن تۄہہِ سلامت۔ یِم یتھ مجلس منٛز یِہنٛدۍ والدین درٛامٕتۍ، تِمن مغفرت، حاضرین ہٕنٛدٮ۪ن ارواحن سان، سائلین ہٕنٛدٮ۪ن ارواحن سان، ییٚمہِ جماعت کٮ۪ن ارواحن سان، کاروان کٮ۪ن چاہن والٮ۪ن ارواحن سان، کاروان اسلٲمی سلامت، کاروانس بٔڑ یٲری، پروردگارا نہ تھمن واجِنۍ یٲری، نہ مۄکلن واجِنۍ برکت، نہ مۄکلن واجِنۍ برکت۔ پروردگارا کر حفاظت، پروردگارا تِہنٛزٕ قبرٕ کر پُر نوٗر، درجات کرُکھ بلند۔ سانہِ طرفہٕ واتناو فرمن افضل ذکر، لا الہ الا اللہ، لا الہ الا اللہ۔ الا اللہ عدد خلقہ وزنة عرشہ ورضا نفسہ ومداد کلماتہ، لا الہ الا اللہ محمد رسول اللہ۔ اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، إنك سميع مجيب الدعوات، برحمتك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. سبحان ربك رب العزة عما يصفون، سلام على المرسلين، الحمد لله رب العالمين.